چاہے سُہ سہوی چھِ، چاہے کم حالات چھِ، تِمو سۭتۍ چھِ وٕنکیٚنَس سۄ کم گٔمٕژ۔ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، موت قبیلة ایسر۔ دپان اگر اکھ قبیلہٕ مرِ، اگر اکھ قوم مرِ، سُہ چھُ آسان کٔمۍ سٕنٛدِ موتہٕ کھۄتہٕ؟ من موت، یعنی موتِ عالم، عٲلم سُنٛد مرُن، سُہ چھُ ہُمہِ کھۄتہٕ خطرناک اگر اکھ قبیلہٕ اکے ساتہٕ مرِ۔ یوٗتاہ قبیلس، یوٗتاہ أکِس قومس پروردگار عالمس نِش حیثیت چھِ، پیغمبر اکرم صلی اللہ علیہ وسلم فرماوان، ییٖژاہ أکِس قومس حیثیت چھِ، یوٗتاہ أکِس قومس بجر چھِ، ییٖژاہ أکِس قومس اہمیت چھِ، تیٖژاہ چھِ تنہا تریٖن أکِس عٲلمس آسان۔ سُہ چھُ قوم اکھ آسان، سُہ چھُ ملت آسان۔ تِکیازِ مےٚ دوٚپ، یہِ چھِ زندگی بٲگراوان، یہِ چھِ زندگی دِوان۔ توے فرماوان، دپان کہِ اکھ کیازِ چھِ، تِکیازِ یہِ چھُنہٕ پننہِ خٲطرٕ یوت زندگی کران عٲلم۔ اکھ عٲبِد یُس راتس آسہِ بیدار آسان، یُس دۄہس آسہِ عبادت کران، دۄہس روزٕ دار روزِ، ساروی کھۄتہٕ بوٚڑ ہُنر اگر سُہ کرِ، یعنی یُس نماز پرِ پروردگار عالمس مقابل خلوص سان پرِ نماز، خلوص سان دَرِ روزٕ، شب نماز پرِ، راتس آسہِ بیدار، دۄہس آسہِ روزدار، زیادٕ کھۄتہٕ زیادٕ یُس سُہ ہُنر کرِ، سُہ کرِ یہِ کہِ سُہ ہیٚکہِ پننِس پانس نجات، پنُن پان واتٮ۪س کمالس پٮ۪ٹھ۔ لیکن عٲلم کیٛاہ کران چھِ؟ عٲلم یُس پٔزۍ پٲٹھۍ آسان چھُ، سُہ چھُ پنُن پان پِگلاوان، سُہ چھُنہٕ فقط پننِس پانس نجات دِوان کِہیٖنۍ، بلکہِ سُہ چھُ یژھان أکِس قومس زندگی دِنۍ۔ سُہ چھُ بیٚیہِ باقین خٲطرٕ زندگی کران۔ لہذا اسہِ قرآن کریم متعدد، مےٚ چھُنہٕ وٕنکیٚنس مفصل نہ چھُ پرنس وٕنکیٚنس وقت، فقط چھُس بہٕ اشارٕ یژھان کرُن کہِ فرماو، یرفع اللہ الذین آمنوا منکم، یِم صاحبانِ علم، تِمن پروردگار عالم فرماوان، دپان یِمن چھِ درجات، نہ فقط اکھ درجہ، درجات۔ اسہِ روایت عجیب و غریب میلان۔ پروردگار عالمس یُس نزدیک ترین مخلوق چھِ، یِمن أسۍ ملائک ونان چھِ۔ ملائک کم چھِ؟ ملائک سٕنٛدٮ۪ن یِمن پایہِ نازنینن سۭتۍ یہِ عظمت پروردگار عالم دِوان۔ اسہِ روایتن منٛز میلان، پیغمبر اکرم صلی اللہ علیہ وسلم فرماوان، دپان، ملک چھِ أمِس آسان مسلسل دعا کران، اور ہر کانٛہہ سُہ چیٖزا یتھ پٮ۪ٹھ آفتاب چمکان چھِ، سُہ چیٖز چھِ ییٚلہِ عٲلِم تپٲرۍ گُزرِ، تِم چھِ تٔمِس دعا آسان کران، حتیٰ تِم گاڈٕ یِم اتھ سمندر کِس اتھ انہِ گٔٹِس منٛز زندگی کران چھِ۔ ہدیہ محمد و آل محمد، بلند صلوات۔ کیازِ، وجہ کیٛاہ یہِ؟ أمِس کیازِ چھِ ملک عزیزو، ملک پارٕ پنٕنۍ ترٛاوان، برترین مخلوق؟ مےٚ دوٚپ، أمۍ سٕنٛز اہمیت چھِ أکِس سماجس اندر۔ ییٚلہِ تُہۍ نظر ترٛٲیِو تاریخس کُن، یِم تہِ انقلاب آیہِ، دینی انقلاب آیہِ، یتھ جایہِ وٕچھِو دیٖن چھِ کھڑا، اتٮ۪تھ چھِ أکِس عٲلمہٕ سُنٛد کردار۔ اکثر چھِ مےٚ سٮ۪ٹھاہ دۄہ، بہٕ چھُس نہٕ البتہ، نہ چھُس بہٕ عٲلمن منٛز، نہ چھُس بہٕ طالب علمن، بہٕ چھُس طالب علمن منٛز تہِ، یعنی اتھ کُنے لسٹس منٛز۔ بہٕ چھُس عٲلمن ہٕنٛز کتھ کران۔ اکثر چھِ آسان ونان، "ہے، عٲلِم کیٛاہ کران؟ یِمو کیٛاہ کوٚر ییٚتہِ؟ یِم کیٛاہ کران چھِ سماجس منٛز؟" اگر تُہۍ سٔنِو ییٚتہِ نابٕدۍ پوٗرِس اندر، ییٚتہِ زٔڈبلس اندر، یتھ زٔڈبلس اندر أمِس آغہٕ صٲبُن کردار کیٛاہ اوس؟ سٔنِو تُہۍ اتھ، یہِ تریو پتہٕ تۄہہِ فِکرِ، سمجھِو تُہۍ یتھ۔ یہِ بارگاہ یتھ کھڑا آسٕنۍ، مختلف پروگرام آسٕنۍ، مختلف یتھ علاقس منٛز یِم بُزرگ بہٕ یِم وٕچھان چھُس، یِمن نِش بوزان اوسُس، أسۍ حظ چھِ پرٛٮ۪تھ ولادتس، پرٛٮ۪تھ شہادتس آغہٕ صٲبُن گژھان اور اتہِ حظ چھُ پروگرام آسان۔ امیُک مطلب کیٛاہ گوٚو؟ یتھ علاقس منٛز یُس امہِ دیٖنہٕ دٲری زِندٕ کھڑا تھاوان چھِ، سُہ چھُ أمِس، ییٚمِس نہٕ حتیٰ کہِ بعض لُکھ زانان تہِ آسان۔ یہِ عٲلِم چھُ خاموش أکِس شمہٕکۍ پٲٹھۍ پِگلان۔ پانہٕ چھُ شمہٕکۍ پٲٹھۍ پِگلان، مگر نوٗر چھُ مسلسل بٲگراوان۔ خاص تہٕ ناخاص تہٕ، بہٕ تمام تر اگر تاریخس کُن نظر ترٲیِو، مےٚ دوٚپ نا، یِم تہِ انقلاب أسۍ وٕچھان چھِ، یِم تہِ انقلاب آیہِ، کمو أنۍ؟ وٕنکیٚنس یۄس زندگی بٲگرٲو تمام عالمس، ییٚمہِ ساتہٕ اسلام اوسُکھ تتھ حالتس پٮ۪ٹھ واتنومُت، مغربی کلچرن، مغربی یُس تِہُنٛد عزیزو سُہ دبدبہٕ اوس مغربُک، اتھ حالتس تامتھ اوسُکھ اسلام واتنومُت کہِ اکھ مسلمان اوس نماز، اکھ ڈاکٹر، اکھ انجینئر، اکھ پروفیسر ییٚلہِ کُنہِ جایہِ آسہِ، سُہ اوس منٛدچھان نماز پرنس، سُہ اوس ترٛاوان نماز ییٚمہِ ساتہٕ سُہ کُنہِ سٕنٛدِس گرِ آسہِ ہے، ایئرپورٹن پٮ۪ٹھ، آفسن منٛز، سُہ اوس نماز پرنس منٛدچھان۔ اور دیندٲری ٲس یِوان یِہوٚے ماننہٕ، یہِ چھُ کیٛاہ پٔتِم تِم پرٛٲنۍ لُکھ یِم دیندٲری چھِ، تَتھ زمانَس منٛز یُس تمام عالمَس منٛز اسلامٕچ اہمیت تمام کائناتَس وَنان چھِ کہِ اسلام مطلب کیٛاہ اوس، سُہ کُس اوس؟ سُہ اوس اکھ عٲلِم، ییٚمِس ناو اوس امام خمینی۔ عٲلِم اکھ۔ اور وٕنکیٚنَس یُس سون دیٖن کھڑا چھُ، وۄنۍ یُتُے چھُ تیُتُے چھُ کھڑا چھُ، اَمِکۍ ستوٗن کم چھِ؟ کم چھِ بار بار تذکر دِوان دیٖنٕچ؟ ییٚمہِ ساتہٕ ژٕ پننِس کارس سۭتۍ مشغوٗل اوسکھ، تَمہِ ساتہٕ چھِ تِم آسان کم، تِم چھِ چانہِ خٲطرٕ مٹیریل تیار کرنٕکۍ آسان۔ أمِس چھُم خوف دیُن، أمِس چھُم دیٖن وَنُن، أمِس چھِم احکام وَنٕنۍ، أمِس چھُم یہِ کٲم کَرٕنۍ، یہِ ہُمِس کٲم کَرٕنۍ۔ ییٚمہِ ساتہٕ ژٕ مشغوٗل پننِس گرس سۭتۍ چھُکھ، پنُن گرٕ آباد کرنس منٛز، سُہ چھُ چون ذہن و ایمان آباد کرنٕچ فکرِ منٛز آسان۔ ییٚمہِ ساتہٕ صبح پٮ۪ٹھ شام تامَتھ عام لُکھ سٲری چھا پننِس، عام چھُ پننہِ پانہٕ مُتعلق سونٛچان، چھُنہٕ حظ؟ بہٕ چھُس انجینئر بنان کٔمۍ سٕنٛدِ خٲطرٕ؟ نہ سا چھِوا سٲری بوزان؟ بس مۄختصر چھِ مےٚ دِل تہِ تہٕ یِم چھِ، یہِ عٲلِم چھُ، یہِ چھا بنیو پانہٕ وٕنکیٚنَس۔ انجینئر چھُس بنان کٔمۍ سٕنٛدِ خٲطرٕ؟ پننہِ خٲطرٕ۔ ڈاکٹر کٔمۍ سٕنٛدِ خٲطرٕ بنان؟ پننہِ خٲطرٕ۔ مےٚ حظ چھِ پونٛسہٕ ضوٚرتھ، مےٚ چھِ آباد گرٕ کرُن، کیٛاہ چھُ مےٚ ضوٚرتھ؟ مےٚ گژھِ پونٛسہٕ آسُن اَتھ، اَمہِ خٲطرٕ۔ لیکن یہِ عٲلِم کَمہِ خٲطرٕ بنان؟ أمِس چھا کانٛہہ اُمید آسان؟ ژٕ دِ حظ کینٛہہ، مثلاً تُہۍ یِیِو دعوتس، پتہٕ دِ حظ، أمِس چھا اُمید کینٛہہ؟ لیکن کیٛاہ کران؟ یہِ پِگلاوان پنُن پان دیٖنہٕ خٲطرٕ۔ أمۍ سٕنٛز قۄربٲنی عزیٖزو سٮ۪ٹھاہ زیادٕ طویٖل آسان۔ لیکن عزیٖزو، یہِ سٲرٕے قۄربٲنی دِوان، پنُن زُو قۄربان کران، پنٕنۍ زندگی قۄربان کران دیٖنہٕ خٲطرٕ، توے چھِ پروردگار عالم تٔمِس کیٛاہ اہمیت۔ مےٚ دوٚپ، بہٕ چھُس کران عٲلمن ہٕنٛز کتھ، بہٕ چھُس نہٕ شُمارس منٛز کُنہِ۔ لہذا اَسہِ رٮ۪وایتن منٛز میلان کہِ اکھ عالم ربانی، عالم ربانی، تٔمۍ سُنٛد شۄنٛگُن اور غیر عالمہٕ سُنٛد راتس بیدار روزُن، یہِ چھُ ہیوٗے۔ اگر ہُہ راتس شۄنٛگہِ، سُہ آسہِ شۄنٛگِتھ عالم، ہُہ آسہِ راتس عبادت کران، راتس آسہِ نماز پران، غیر عالمہٕ سٕنٛز راتس عبادت اور ہُمۍ سُنٛد شۄنٛگُن، یہِ چھُ برابر۔ ہُمۍ سُنٛد اکھ رکعت، صاحب علم سٕنٛز اکھ رکعت نماز، غیر عالم سٕنٛز 70 رکعتن برابر۔ یُس کانٛہہ 70 رکعت پرِ، یہِ تٔمِس تتھ منٛز اجر دی، ییٚمِس چھِ أکِس دِوان مداد العلماء۔ اکھ عٲلِم یُس لیکھان چھُ، تٔمۍ سٕنٛزِ قلمٕچ میٖل، مداد العلماء افضل من دماء الشہداء۔ شہیٖد، یُس شہیٖد سۄ کٲم انجام دِوان چھُ، سۄ نیکی انجام دِوان چھُ، فوق کل بر بر، ہر کُنہِ نیکی پٮ۪ٹھ چھِ اکھ نیکی آسان۔ یوٚتامَتھ اِنسان خۄداے سٕنٛزِ وَتہِ منٛز پَنُن زُو قۄربان کران چھِ، پَتہٕ دَپان، اَمہِ کھۄتہٕ ہیوٚر چھَنہٕ وۄنۍ نیکی، اَمہِ کھۄتہٕ ما چھِ کانٛہہ قۄربٲنی کینٛہہ؟ یہِ چھُ سورُے پَنُن وجوٗدٕے قۄربان کران۔ شہادت یۄس بالا تریٖن نیکی چھِ، لیکن فرماوان اَسہِ معصومیٖن، مداد العلماء، عٲلمہٕ سٕنٛزِ قلمٕچ میٖل چھِ اَمہِ نیکی کرن وول، یعنی شہیٖد، أمۍ سٕنٛدِ اَمہِ خوٗنہٕ کھۄتہٕ افضل۔ صحیح، یِم سمجھٕنۍ چھِ سٮ۪ٹھاہ سخت۔ تِکیٛازِ پرٛٮ۪تھ کُنہِ یِمن حدیٖثن چھِ ہر کُنہِ مُلک و ملکوٗت، ظٲہِر و بٲطِن۔ ظٲہِر چھُس یِہوٚے، لیکن بٲطِنن کیٛاہ چھُ یہِ؟ اَمیُک مطلب کیٛاہ اوس؟ ظٲہری معنی چھُس یِہوٚے، یُس سُہ شہیٖد نیران چھِ، ییٚمِس یہِ توٚر فِکرِ اللہ چھِ، ییٚمِس توٚر فِکرِ اللہ چھِ عظیٖم، ییٚمِس توٚر فِکرِ اللہ چھِ اکبر، بہٕ چھُس نہٕ کِہیٖنۍ، مےٚ چھُ پنُن وجوٗد قۄربان کرُن۔ یہِ کٔمۍ سمجھو یہِ اللہ چھُ اکبر؟ یہِ کٔمۍ سمجھو أمِس کہِ پروردگار عالمس چھِ ییٖژاہ اہمیت، دیٖنس چھِ یہِ اہمیت؟ یہِ اتھ مقصدس تامتھ کٔمۍ واتنو؟ یہِ واتنو تٔمی عٲلمن، ییٚمہِ لیکھنہٕ سۭتۍ یا زیٚوِ سۭتۍ أمِس تامتھ یہِ معارف۔ در واقع زندگی، أمِس شہیٖد سٕنٛز زندگی، یتھ پروردگار عالم دپان، مہ کر گُمان کہِ یہِ موٗد، یہِ چھُ زِندٕ۔ چھُنہ پوٗرٕ شہیٖدس مُتعلق ونان، ولا تحسبن الذين قتلوا في سبيل الله أمواتا۔ یہِ چھِ زندگی، أمِس زندگی کُس دِوان؟ اتھ زندگی تامتھ کُس أمِس واتناوان؟ در واقع چھُ تمہِ ساتہٕ آسان یہِ پننہِ قلمہٕ سۭتۍ، پننہِ زبانہِ سۭتۍ أمِس یہِ زندگی بٲگراوان۔ گویا شہیٖدن یۄس ابدی زندگی میلان چھِ، سُہ بٲگراون وول تہِ چھُ یِہوٚے عٲلِم آسان۔ سُہ بٲگراون وول یِہوٚے عٲلِم آسان۔ سماجس کھڑا تھاوان یِہوٚے عٲلِم۔ سماجٕچ دینی امورات ییٚمہِ ساتہٕ سٲری محو آسان، تَمہِ ساتہٕ چھُ عٲلِم کھڑا گژھان، یہِ چھُ تذکر دِوان، یہِ چھُ کرٛیکہٕ دِوان۔ اَسہِ چھِ واریاہ علماء تِم، یِمو عزیٖزو فقہ سون لیوٚکھ، یُس أسۍ فقہ آز پران، یِہوٚے کٲشِر أسۍ، یُس آز توضیح المسائل شکلہِ منٛز اَسہِ برونٛہہ کنہِ واتان چھِ۔ سُہ فقہ لیکھنس منٛز سانیو علماہو، تِمو رٔٹۍ جیل، جیلن منٛز ٲسۍ۔ اور پتہٕ اوسُکھ نہٕ قلم تہٕ دوات بنان تتہِ کِہیٖنۍ۔ پتہٕ ٲسۍ پنٕنۍ اونٛگٕج ژٹان، سُہ خوٗن تُلان، دیوارن پٮ۪ٹھ آو فقہ لیکھنہٕ، فقہ شیعہ۔ یہِ کٔمۍ کوٚر؟ أمی عٲلمن۔ یہِ فقہ اسلام کٔمۍ تھوو زِندٕ؟ أمی عٲلمن۔ قرآنُک تفسیٖر کٔمۍ تھوو زِندٕ؟ أمی عٲلمن۔ فلسفہ و اخلاق کٔمۍ تھوو زِندٕ؟ أمی عٲلمن۔ انبیاءن ہٕنٛز سیرت لوٗکن تامتھ کٔمۍ واتنٲو؟ أمی عٲلمن۔ کربلاہس یُس ژےٚ بچن بچن پتہ چھِ از کربلا سمجھان، سون یہِ لۄکُٹ بچہِ تہِ یُس سیٖنس ژٔنٛڈا ژٔنٛڈا دِوان چھِ، یہِ معارف کٔمۍ واتنٲو أمِس تامتھ؟ عٲلمن۔ کربلہُک سُہ سورُے، سۄ فضیلت، سُہ واقعہ، سُہ کٔمۍ واتنوو سانٮ۪ن گرن منٛز؟ أمی عٲلمن۔ خوٗنِ سید الشہداء، یُس علاج تمام دردن چھُ، تِمن دردن کٔمۍ کرنوو یہِ، کٔمۍ بٲگروو یہِ دوا؟ أمی عٲلمن۔ اَسہِ چھِ تِم شہیٖد آیہِ، شہیٖد اول، شہیٖد ثانی، شہیٖد ثالث۔ اور یِمو ظُلمس اندر، مُشکِلاتن منٛز علم زِندٕ تھوو، دیٖن زِندٕ تھوو، دیٖن کھڑا تھووُکھ۔ وٕنکیٚن کِس یتھ عالمس اندر، یتھ استکبار، استعمار، تمام انسانیتس یژھان قبضہٕ کرُن اور دجٲلی نظام عالمس پٮ۪ٹھ یژھان مسلط کرُن، اتھ دجٲلی نظامس کُس مقابلہٕ کران؟ 85 وُہُر بُڈٕ عٲلِم۔ اتھ دجٲلی نظامس تمام کائناتس منٛز یُس مقابل لٔگِتھ عٲلِم، لہذا عٲلمس سٕنٛز چھِ واریاہ قۄربٲنی۔ عٲلمہٕ سٕنٛز چھِ واریاہ قۄربٲنی۔ یِہوٚے مرحوٗم آغا صٲب، مےٚ دوٚپ، بہٕ ییٚتہِ سَنان چھُس، اَکھ کلچرل سُہ مرکز چھُ یہِ بَنہِ، یہِ حظ یہِ، اگر نہٕ تۄہہِ یہِ، اگر لیکھنہٕ یی یَتھ پٮ۪ٹھ، سَننہٕ یی یَتھ پٮ۪ٹھ، ابتدا پٮ۪ٹھ، شاید بہٕ آسہٕ ہا تَمہِ دۄہ زَنَے۔ یِمن دۄہن پٮ۪ٹھ ییٚتٮ۪تھ یہِ مرکز آسہِ۔ بہٕ چھُس نہٕ یِوان تُہۍ مجلس بوزان ییٚتٮ۪تھ، مرثی بوزان ییٚتٮ۪تھ، دیٖن بوزان ییٚتٮ۪تھ۔ یُس اکھ بہتریٖن، مےٚ تہِ گٔے واریاہ ؤری ییٚتٮ۪تھ ممبرس پٮ۪ٹھ ییٚتٮ۪تھ کھسان۔ یہِ مرکز کٔمۍ کوٚر کھڑا؟ کٔمۍ حظ کوٚر؟ عٲلمن۔ عالم، ییٚلہِ تُہۍ زندگی منٛز وٕچھِو، نکاح کُس پران آسہِ؟ جنازٕ کُس کران آسہِ؟ یہِ کفن کٔمۍ ہیٚچھنوو یُس یہِ ولان چھِ؟ سانہِ زندگی منٛز اگر وٕچھو أسۍ أمِس عٲلمہٕ سُنٛد رول، طالب علم سُنٛد رول، 0 پٮ۪ٹھٕ 100 تامَتھ وٕچھِو، تۄہہِ گژھیو ہر جایہِ نظرِ عالم۔ تۄہہِ چھُو روزٕ دَرنہِ فون مُسلسل کَس چھُو کران؟ عٲلمَس۔ تۄہہِ چھُ کفارٕ کڑُن۔ کس چھُ پرٛژھان؟ عٲلمس۔ تۄہہِ چھُو دیٖن اپناوُن، کس نِش چھُو رٹان؟ عٲلمس۔ اے عٲلم گژھِ پتہٕ فراموش گژھُن معاشرس منٛز؟ وٕنکیٚنس چھِ کوٗشِش چلان، البتہ یہِ اوس برونٛہہ پٮ۪ٹھَے، یہِ گژھِ نہٕ زٕہٕنۍ کہِ نوٗرِ خۄدا مِٹاوُن، نوٗرِ خۄدایَس مُقابل یُن۔ وٕنکیٚنس یۄس سٲزِش خصوٗصاً سانہِ کٔشیٖرِ منٛز چلان چھِ، تَتھ چھِ یہِ کہِ اَمہِ علمَس تہٕ عٲلمَس، طالبہِ علم لوٗکَن درمیان جُدٲیی۔ معموٗلی اگر یہِ عٲلِم چھا معصوٗم آسان کِنہٕ بشر؟ ہاں؟ بشرس ہیٚکیٛاہ کانٛہہ غلطی گٔژھِتھ کِنہٕ نہ؟ ہیٚکہِ سُہ گٔژھِتھ؟ اگر نہٕ گژھِ، سُہ گوٚو تیٚلہِ معصوٗم۔ معصوٗم کٔژ چھِ اَسہِ؟ 14 معصوٗم۔ باقٕے چھِنہ سٲری بشرٕے۔ بشرس ہیٚکیٛاہ غلطی گٔژھِتھ؟ انجینئرس چھا غلطی گژھان؟ پتہٕ چھُ ونان تُہۍ سارنٕے انجینئرن لیٚکھٕ پران۔ ڈاکٹرن چھَس کٲنٛسہِ غلطی گژھان، پتہٕ چھِ سٲری ڈاکٹر دپان، یِم چھِ غلط، ہے، یِمن نِش گژھِ دوٗر گژھُن۔ لیکن عجیٖب وٕچھِو تُہۍ، یہِ کوٗتاہ یہِ طالبہِ علم مظلوٗم۔ اگر أکِس طالبہِ علمس زیٚوِ منٛز کُنہِ جایہِ ہیوٚر بۄن گوٚو، ہے، یِم چھِ سٲری، یِم ملہٕ چھِ سٲری یِتھی۔ چھِنہٕ حظ وَنان؟ یہِ چھِ مظلوٗمیت کٔمۍ سٕنٛز؟ عٲلِم سٕنٛز مظلوٗمیت۔ ییٚلہِ زَن عٲلِم، مےٚ دوٚپ، عٲلِم چھِ سانہِ زِندگی منٛز۔ عٲلِم چھِ سانہِ زِندگی منٛز۔ العلم وديعة لا في أرضه، خصوٗصاً علم توحیٖد۔ علم چھُ ودیعہ، امانت پروردگار عالم سُنٛد زٔمیٖنَس پٮ۪ٹھ، خصوٗصاً علم توحیٖد۔ یہِ چھِ امانت۔ یہِ ودیعہ تہٕ امانت کَمَن چھِ؟ العلماء أمناء علیہ، یِم اَمہِ ودیعہ تہٕ امانتٕکۍ رٹن وٲلۍ چھِ بۄنہٕ کنہِ۔ برے خدا، یِم کم چھِ؟ یِم چھِ علماء۔ فمن عمل بعلمه أدى أمانته۔ وٕچھ، چھُ عٲلمس مُتعلق۔ اگر امانتس اتھ عمل گٔے، اتھ عمل کرُن، أمۍ کوٚر امانت ادا۔ لیکن امانت دار کُس چھُ یتھ منٛز امیُک؟ چھُنہ یِہوٚے عٲلِم؟ چٲنۍ میٲنۍ ذمہٕ دٲری کیٛاہ چھِ؟ تۄہہِ چھو پتہ، یُس عظیٖم تریٖن عٲلِم اوس، بعد از رسول خدا صلی اللہ علیہ وآلہ وسلم، یُس ساروی کھۄتہٕ بوٚڑ عٲلِم اوس، کُس اوس؟ حضرت علی علیہ السلام۔ تۄہہِ چھو پتہ تٔمۍ سٕنٛز بٔڑ مظلوٗمیت کۄس ٲس؟ تٔمِس ضربت ٲسا ساروی ظُلُم بوٚڑ مُصیٖبت؟ دروازٕ پھُٹراوُن تہِ اوسا بوٚڑ مُصیٖبت؟ سُہ تہِ اوس نہٕ۔ بوٚڑ مُصیٖبت اوس یہِ کہِ سُہ اوس مِمبرَس پٮ۪ٹھ کھسان، پَتہٕ اوس دَپان، "سلونی، سلونی قبل ان تفقدونی۔" تٔمِس اوس نہٕ پرٛژھان وولُے کانٛہہ۔ ساروی کھۄتہٕ بوٚڑ ظُلُم۔ أکِس عٲلمس کیُتھ سماجس منٛز پگاہ کرن ترٛےٚ چیٖز شکایت خۄدایس۔ واریاہ چیٖز کرن، ترٛےٚ آمٕتۍ چھِ مخصوٗص۔ یِم کرن شکایت، یِتھ پٲٹھۍ پگاہ روزِ محشر کھڑا گژھن سٲری حق پنُن کٔرِتھ، ترٛےٚ چیٖز گژھن کھڑا۔ دَپہِ سون حق تہِ آو ضایع کرنہٕ، شکایت کرِ پروردگار عالمس نِش۔ اکھ سۄ مسجد یُس تۄہہِ محلس منٛز آسہِ، علاقس منٛز آسہِ، لیکن نمٲزۍ آسٮ۪س نہٕ۔ قرآن یُس تۄہہِ گرن منٛز آسہِ، لیکن پرنہٕ آسہِ نہٕ یِوان۔ ترٛیٚیِم، سُہ طالب علم یُس محلس منٛز اوس، لیکن استفادٕ گوس نہٕ۔ استفادٕ گوس نہٕ۔ شکایت گژھِ پگاہ۔ یُس پگاہ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم قرآن اتھس منٛز رٔٹِتھ دپہِ، "اتخذوا هذا القرآن مهجورا۔" دپس، پروردگارا، میٲنۍ اُمتن ترٛوو یہِ قرآن مہجوٗر۔ اتھ قرآنس چھِ زٕ شکلہٕ، اکھ گوٚو یہِ قرآن، بیٛاکھ گوٚو سُہ ییٚمہِ قرآن پننِس وجوٗدس منٛز پٲدٕ کوٚر، ییٚمِس انسانِ کامل ونو یا قرآنِ ناطق ونو، یعنی تٔمِس آسہِ علی تہِ برونٛہہ کنہِ۔ اے خداے، ان قومی اتخذوا هذا القرآن مهجورا۔ علی علیہ السلام اوس یِمن گلین منٛز زندگی کران، لیکن ترٛووُکھ مہجور۔ آز چھِ دپان اکثر طعنہٕ دِوان أمِس کس، یُس حض یہِ دیٖنی طالب علم۔ ہے، کیٛاہ چھُ کران؟ طالب کیٛاہ حض چھُ کران؟ پرناوُن حض یہِ، کیٛاہ تَتھ وَنان؟ یہِ حض انجینئر، یہِ حض بَنہِ ڈاکٹر، کینٛہہ حض پَگاہ چھِ پونٛسَن ہٕنٛز ضوٚرَتھ۔ کیٛاہ حض اَتہِ نہ حض چھِنہٕ کینٛہہ، وۄنۍ چھِ مَلہٕ بَناوُن۔ یعنی ییٖژاہ چھِ اہمیت کم گٔمٕژ۔ یتھ پیغمبر اکرم صلی اللہ علیہ وسلم اَسہِ دوٚپ فضیلت چھِ واریاہ، مےٚ چھِنہٕ حدیث تِم سٲری بیان کرٕنۍ کینٛہہ۔ کہِ أمِس چھِ سٲری ملک دعا کران، أمِس چھِ سورُے کائنات دعا کران، أمِس چھِ ملک پر وتھراوان، یہِ چھِ شہیٖد یِوان لیکھنہٕ، اگر یہِ فقط أتھۍ منٛزٕے مرِ، علم حٲصِل کران کران مرِ شہیٖد۔ یہِ چھُ ستوٗنِ دیٖن، یہِ چھُ ستوٗنِ ایٖمان، یِم أمِس علمس فضیلت چھِ۔ لیکن سٲنِس معاشرس منٛز کوٚت ووتمُت مسلہٕ؟ دیٖنی علم پرنس چھِ یِوان ماننہٕ کیٛاہ، یہِ نِچ نظر یِوان کرنہٕ۔ اوترٕ گوٚو مےٚ أکِس جایہِ تعجب۔ اَسہِ اوس اکھ سکوٗل اکھ، بیٚیہِ دوٚپُکھ، "ہے، کیٛاہ حض چھُ وۄنۍ دیٖنی سکوٗل، اَتھ منٛز کر حض بہٕ کٲم، تُہۍ کٔرِو ٹیکنِکل کورس اَسہِ شروٗع۔" اَتہِ أنِکھ یِم، تِم ہیٚچھنٲوِکھ یِم گاڑِ شیرنہِ، اَتھ کیٛاہ وَنان یِم حض؟ میکنِکل۔ بس پَتہٕ کیٛاہ کٔرِو؟ پَتہٕ دِیُکھ تھوڑا سا یِہوٚے دیٖندار بَنٲوِتھ۔ وٕچھِو، علمَن چھِنہٕ ہُمِس چھِ ضوٚرَتھ کِہیٖنۍ۔ تٔمِس ووٚنُم نہٕ کِہیٖنۍ، لیکن أنٛدرٕ دوٚدُم۔ یہِ گژھِ تٔمِس ما چھِ خطا؟ یہِ کیٛاہ، یہِ چھِ فِکِر سٲنۍ، علمَس چھِ قدر کَم گٔمٕژ۔ علماء چھِ ورثۃ الانبیاء، وارثان پیغمبر، امہِ حدیثٕچ اہمیت چھِ ختم گٔمٕژ۔ پیغمبر صٲب اوس اَکہِ دۄہ أکِس جایہِ پننٮ۪ن صحابن سۭتۍ، اَتہِ ٲسۍ کینٛہہ بچہِ گِنٛدان، بچہِ ٲسۍ گِنٛدان اَتَتھ۔ پیغمبر صٲبن ترٛٲو یِمن نظر کُن، أتھۍ منٛز کوٚرُن، دوٚپُن، ویل ٲسِن ٲخر زمانہٕ کٮ۪ن بچن تہٕ تِہنٛدٮ۪ن مالٮ۪ن۔ بچہِ ٲسۍ نا برونٛہہ کنہِ گِنٛدان۔ ویل ٲسِن ٲخر زمانہٕ کٮ۪ن بچن تہٕ تِہنٛدٮ۪ن مالٮ۪ن۔ عرض کوٚرُس، تِم چھِ حض دیٖن مومِنٕے؟ دوٚپُس، آ، اسلام مانن وٲلۍ آسن، کلمہٕ۔ دوٚپُس، تِمن کیٛازِ چھِ ویل؟ دوٚپُس، ویل آسہِ تِمن یہِ کہِ تِم آسن نہٕ بچن دیٖنی علم دِوان کِہیٖنۍ۔ وۄنۍ اگر بچہِ آسن گژھان پرنہِ، تِم آسن دُنیٲوی معموٗلی فٲیدٕ خٲطرٕ تِمن دیٖنہٕ نِش رُکاوان۔ تِم آسان پستہٕ تریٖن دیٖن دُنیا یُس ختم گژھن وول چھُ، سُہ حٲصِل کرنس منٛز آسان تِم رُکاوان، رُکاوٹ آسان بنان۔ تۄہہِ چھو پتہ، یہِ آز یُس طالب علم چھُنہ دیٖنس منٛز وسان، أمِس کوٗتاہ بوٚڑ جہاد چھُ پٮ۪وان کرُن؟ أمِس چھُ گۄڈٕ پٮ۪وان جنگ کرُن پننٮ۪ن گرِکٮ۪ن سۭتۍ۔ برونٛہہ ٲسۍ ییٚلہِ اَسہِ ٲسۍ سوزان، اَسہِ ٲسۍ لولہٕ سان سوٗزۍ، مالیو وغیرہ چھِنہٕ لولہٕ سان۔ آز چھِنہٕ لولہٕ سان، آز چھِ تٔمِس پٮ۪وان جنگ کٔرِتھ گرِ نیرُن۔ پتہٕ چھِس آسان طعنہٕ دِوان، دٔچھِنۍ تہِ طعنہٕ دِوان، کھووُر تہِ طعنہٕ دِوان۔ پتہٕ چھِس آسان وٕچھان، ہے، یہِ بِچور، یہِ بِچور حض أمِس بِچٲرِس کیٛاہ چھِ مدد؟ بِچور، یُس بِچور چھُ، یہِ کُس؟ یُس پروردگار عالمس نِش، أمِس یُس صاحب علم چھُ، صاحب علم توحیٖد چھُ۔ زَزو علم۔ آ، عمل چھُ سُہ چھُ یَتَتھ مےٚ اگر علماء آسَن مےٚ برونٛہہ کَنہِ واریاہ، تیٚلہِ اوس مےٚ بیٚکہِ طریٖقہٕ پَرُن یہِ موضوع حض۔ یَتَتھ چھِنہٕ تِم کینٛہہ، تَتھ چھُ پَتہٕ الگ الگ مسلہٕ۔ یُس مےٚ علم روٚٹ، اَتھ علمَس کِتھ پٲٹھۍ چھِ وَنُن، یہِ کِتھ پٲٹھۍ بَنہِ مؤثر، یہِ کِتھ پٲٹھۍ ہیٚکہِ اثر ترٛٲوِتھ، سُہ چھُ الگ موضوع، سُہ چھُنہٕ وٕنکیٚنَس مضموٗن۔ سُہ چھُ تۄہہِ سۭتۍ کہِ تۄہہِ تہِ گژھِ سوال پگاہ، طالبِ علمَن تہِ گژھِ، عٲلمَن تہِ گژھِ سوال، علماہَن تہِ گژھِ سوال، تۄہہِ تہِ گژھیو سوال۔ سوال گژھِ دُشمنی۔ أمِس پرٛژھن، ژےٚ کیٛاہ کوٚرُتھ اَتھ سماجَس منٛز؟ تۄہہِ پرٛژھنو، تۄہہِ کیٛاہ بوٗزوٗ اور تۄہہِ کیٛاہ کوٚروٕ تَتھ پٮ۪ٹھ؟ پننِس پانَس سَنو، بس مےٚ مۄکلو حض۔ یہِ چھُ کٲشِر پٲٹھۍ تَتھ وَنان سُہ دردِ دِل، یُس یَتَتھ خۄطبہ چھِ بقولِ شکشکی یَتھ طریٖقَس منٛز ذہنَس منٛز آو۔ أمِس یُس شمع پٲٹھۍ یہِ آغہٕ صٲب یُس اوس، پِگلیو، واریاہ اوس وَنان تہِ أڑۍ زان، دَپان، أسۍ نہ زانوٕے نہٕ۔ پِگلیو، لیکن أمۍ کوٚر سُہ طالب علم۔ مےٚ دوٚپ، بہٕ چھُس أکیٛاہ، بہٕ چھُس اگر کینٛہہ چھُس بہٕ ہٮ۪کان یَتَتھ ؤنِتھ، سُہ چھُ دین۔ نہٕ أمۍ سٕنٛدٕے، یِمنٕے اُستادن۔ لیکن خاموش خدمت۔ نہ مِنتھا تھٲونو زانٛہہ تۄہہِ۔ کینٛہہ موٚنگنو کُنہِ ساتہٕ زانٛہہ۔ پانے پِگلیو، پِگلیو۔ لیکن اندر اوس مسلسل سُہ دینی خدمت انجام دِوان۔ لیکن قومس چھِ تَمہِ ساتہٕ عٲلِم یا طالب علم یاد پٮ۪وان، ییٚمہِ ساتہٕ سُہ قبرِ شوٗمُت چھُ آسان۔ پتہٕ چھِ دَپان کیٛاہ، یِوان پتہٕ بٔڑۍ بٔڑۍ یِم ہٮ۪تھ، کیٛاہ پرچہِ ہٮ۪تھ، زیٖٹھۍ پرچہِ ہٮ۪تھ، تسلیت، تعزیت نامہٕ۔ أمِس پران پتہٕ تعزیت نامہٕ، پتہٕ چھِس گژھان سٲری، کیٛاہ پران چھِس برٛونٛہہ کَنہِ کیٛاہ؟ کر پٮ۪وان یاد؟ علم کٔرِو کوٗشِش بڑاونٕچ، علمس قدر دِیِو قدر، عٲلمن دِیِو قدر، طالب علمن دِیِو قدر۔ یِمن چھِ پروردگارن دِژمٕژ، لیکن تۄہہِ زندگی کرنہٕ خٲطرٕ، یُس سٲنِس سماجس زندگی اگر چھِ ضروٗرت، علمہٕ سۭتۍ، علمہٕ سۭتۍ۔ مجلسن منٛز اکثر آسان یہِ جملہٕ ونہٕ، تُہنٛز زحمت تمام۔ مجلسن منٛز وُنہِ چھِ آسان طالب علم وۄتھنَے۔ ذٲکرن دَپہِ، ذٲکر صٲب دَپہِ، اَسہِ خلاف چھِ یِم ذٲکر وَنان۔ نہ، تۄہہِ خلاف چھِنہٕ یہِ جملہٕ کینٛہہ۔ ذٲکر صٲبَس سُہ پَرِ 2 گٲنٛٹَن تہِ مرثی، تٔمِس کَرِ نہٕ کٕہٕنۍ کینٛہہ۔ یُتھُے طالب علم کھسہِ کوکُن، کیٛاہ حظ کَرٕ، کیٛاہ حظ؟ ژھۄچہِ حظ کٔرۍ زِ۔ أمِس چھِ گۄڈَے ہاوان کیٛاہ؟ چھِ مظلوٗمیت کٔمۍ سٕنٛز؟ أمِس چھُنہ وَنُن۔ ساتہٕ کُنہِ تہِ ساتہٕ ژھٕنِو۔ أمِس چھِ ٹایم لِمِٹ۔ کیٛازِ چھِ أمِس سۭتۍ مظلوٗمیت کٔمۍ سٕنٛز؟ ییٚلہِ زَن بوزُن اوسُے کٔمۍ سُنٛد ژےٚ زیادٕ؟ گۄڈٕ چھےٚ فِکِر زِندٕ کَرٕنۍ۔ موت، مرگس چھِ زٕ قٕسم۔ یہِ چھُنہٕ مران ییٚمِس زُو بدنہٕ منٛز نیران چھِ۔ اکھ قٕسم یہِ موٗدۍ نہٕ، اِنسان چھُنہٕ مران۔ مرُن مطلب کیٛاہ گوٚو؟ مرُن چھُ سُہ یُس پیغمبر اکرم صلی اللہ علیہ وسلم دپان چھُس، "انک لا تسمع الموتى"، محض پر یِمن مٔیتن واز، یِم نہ حظ ہٮ۪کن نہٕ بوٗزِتھ چانہِ کتھٕ۔ یِم کم مٔیت؟ یِم چھا یِمے یِم قبرن منٛز چھِ؟ أمِس مٔیتس دپان، "الناس نیام اذا ماتوا انتبهوا"، أسۍ چھِ شۄنٛگِتھ۔ ییٚلہِ یہِ حضرت عزرائیل یِوان چھُ، سُہ چھُ أمۍ نِندرِ منٛز ہوشیار کران۔ یُس أسۍ دپان سُہ شوٚنٛگ، دیٖن دپان سُہ گوٚو ہوشیار۔ مرُن مطلب کیٛاہ گوٚو؟ پیغمبر صٲبَس پَرُن، محض پر یِمن مٔیتن واز۔ سُہ اوسا قبرن پٮ۪ٹھ گژھان یِمن یَتھ نٮ۪ماز پٔرِو؟ سُہ کمن اوس واز پران؟ سُہ اوس نا تِمنٕے پران یِم گٔلین منٛز اورٕ یورٕ پکان ٲسۍ۔ اگر تِم گٔلین منٛز پکان ٲسۍ، یہِ قرآن کیٛاہ وَنان پیغمبرس؟ محض بوزناوُکھ یِم مٔیت، یِم نہ حظ بوزنٲے نہٕ کِہیٖنۍ۔ اَمیُک مطلب گوٚو، مرد چھُ بدل اکھ چیٖز اکھ۔ تمہِ موتہٕ نِش چھِ بچاوان عٲلِم۔ تِکیٛازِ دَپان، "ختم اللہ علی قلوبہم"، کُنہِ ساتہٕ چھِ مۄہر لگان یَتھ دِلس، سُہ مۄہر لگُن گوٚو موت۔ "فی قلوبہم مرض فزادہم اللہ مرضا"، سُہ بٮ۪مٲرۍ لگٕنۍ دِلس گوٚو موت۔ زیغ ران مل لگُن دِلس گوٚو موت۔ کالانعام بنُن گوٚو دِلس گوٚو موت۔ پتہٕ دپان پیغمبرس، "اانذرتہم ام لم تنذرہم لا یؤمنون"۔ وۄنۍ ژٕ کھوژناوکھ یا نہ کھوژناوکھ، یہِ چھُ مٔیت، أمِس گژھِ نہٕ وۄنۍ اثرا کِہیٖنۍ۔ یہِ اَمہِ موتہٕ نِش یُس بچاوان، تس ونان عٲلِم۔ یُس ہفتس لگان چھِ مل، یتھ دِلس پتہٕ چھُکھ جمعس منٛز گژھان۔ خطبہ جمعہ، أمِس چھِ یہِ ذمہ دٲری، گۄڈٕنِکِس خطبس منٛز تُلہِ یہِ چانہِ دِلہٕ پٮ۪ٹھ یہِ مل تھوٚد، ہفتس صفٲیی کران۔ أمِس کس کران؟ یہِ عٲلِم۔ ییٚلہِ ژےٚ مُختٔلِف طریٖقن بہانن منٛز ممبرن پٮ۪ٹھ کھڑا روٗزِتھ حدیث ونان اور چٲنِس دِلس اکھ صفٲیی کران، کلائی کران، یعنی زندگی بٲگراوان عٲلِم۔ دَپان یُس پیغمبر اکرم صلی اللہ علیہ وسلمس مُتعلق اَسہِ ونان، اَسہِ، "استجیبوا للہ وللرسول اذا دعاکم لما یحییکم"، ییٚلہِ آلو کریو پیغمبر، خدا کریو آلو، أمِس کریو لبیک، تاکہ یہِ بٲگرایہِ دِیو اَتہِ زندگی۔ العلماء ورثۃ الانبیاء۔ علماء چھِ یِمنٕے انبیاہن ہٕنٛدۍ وٲرِث در۔ ییٚلہِ یہِ عٲلِم تہِ، البتہ دیٖن دار، ہاں، یُس اوس عٲلِم، یعنی یُس عالم با عمل، ییٚلہِ سُہ آلو عالم با عمل آلو کٔرِو، أمِس تہِ کٔرِو لبیک لما یحییکم، تاکہِ یِم دِیو زندگی۔ تاکہِ یہِ دِیو زندگی۔ لاسٹٕچ اکھ بیٚیہِ یہِ دِلس منٛز بیٛاکھ۔ عٲلمس چھِو تُہۍ اَڑٮ۪ن حظ اصل طالب علمن، اکثر تُہۍ نہٕ، یہِ مُراد چھُ، تُہۍ چھِو نہٕ، یہِ مُراد قومس منٛز، ییٚلہِ تُہۍ دٔپِو، اَسے چھِ وَنان یہِ کَتھ۔ أمِس چھِ نۄدنَے وَنان، أمِس ہا لوٗٹھ۔ أمِس چھِ نۄدنَے وَنان، أمِس لوٗٹھ۔ یِم چھِ سارے عٲلمَس نِش دوٗر کرنٕچ، یعنی یِم اَسہِ کوٗشِش گژھان۔ توجہ سان بوٗزِو کہِ علم چھُ حیات، عٲلِم چھُ اَمیُک ستوٗن تہٕ بٲگراوَن وول چھُ۔ دَپان، یُس عٲلمَس سۭتۍ صحبت تھاوِ، حتماً آسہِ تٔمۍ سُنٛد ٲخٕر تہٕ مَرُن آسہِ تٔمۍ سُنٛد خیر۔ امام سجاد چھِ تَوَے دعایہِ ابو حمزہ۔ ابو حمزہ سِمانیَس منٛز پروردگارَس عرض کران، خدایا، یُس مےٚ یہِ، مےٚ چھےٚ نٮ۪مازِ، بہٕ چھُس وۄتھان، مگر سُستی چھِ مےٚ یِوان، سُہ ما چھُ تٔمِس ما ٲس پانَس، سُہ چھُ اَسہِ وَنان۔ بہٕ چھُس نیک دَپان، بہٕ کَرٕ توبہٕ، مگر اَتہِ چھُم زَن گَنٛڈ لَگان، زَن بہٕ چھُس نہٕ اوکُن گژھان کِہیٖنۍ۔ یِم دٲدۍ کَران بیان۔ پَتہٕ چھِ دَپان، یِم کَمہِ سۭتۍ گٔے مےٚ یِم دٲدۍ پٲدٕ؟ اَکھ علت چھِ وَنان تَتھ یہِ، ژےٚ ما لوٚبتھَس بہٕ غٲب علمَن، علمٕچ مجلِس منٛز؟ عٲلمَن نِش ما لوٚبتھَس بہٕ دوٗر؟ یعنی بہٕ ما روٗدُس عٲلمَن نِش دوٗر، تَوَے گٔے مےٚ یہِ بٮ۪مٲرۍ پٲدٕ کہِ بہٕ چھُس نہٕ ہٮ۪کان نٮ۪ماز سیوٚد ؤتھِتھ کِہیٖنۍ، بہٕ چھُس نہٕ ہٮ۪کان اَصٕل پٲٹھۍ توبہٕ کٔرِتھ۔ یعنی اگر ژٕ عٲلمَن سۭتۍ جُڑِتھ روزکھ، تَمہِ ساتہٕ چھِ سٲنِس علمَس تہٕ سٲنِس سٲرسٕے حظ، یعنی سٲنِس عبادتَس تہِ حیات میلان۔ بہتریٖن پٲٹھۍ کوٚروٕ راتھ تۄہہِ حق ادا، ٲسِو سٲری جمع گٔمٕتۍ۔ دوٚپُن، اکھ عٲلِم چھُ ییٚمہِ دُنیا منٛز، یۄس یَپٲرۍ خبر گٔے اور فوراً درٛاو، دوران دوران آو، دوٚپُن، عٲلِم چھُ درٛامُت۔ عٲلمَس پَزِ اَسہِ احترام کَرُن۔ احترام سان پرٛاریو ییٚتَتھ مرثی ٲسِو پَران۔ فرزندِ ارجمند یِہُنٛد اوس نٮ۪بر، تُہۍ ٲسِو پرٛاران، نہ تٔمِس چھُ بُتھ وٕچھُن، سُہ چھُ پرٛارُن، یوٚتامَتھ سُہ آو، پرٛاریو اَصٕل پٲٹھۍ۔ انتظار کوٚر، عزتہٕ سان تُلوُن، عزتہٕ سان پَکنووُن، عزتہٕ سان سووُن کمرِ۔ یہِ گوٚو عٲلِم، دوٚپُن عٲلِم چھِ۔ گوٚو امام حسین علیہ السلام۔ تٔمۍ سُنٛد فرزند اوس دَپان، "ہے، پَہہ کَران دَپان۔" ییٚمہِ ساتہٕ درٛاو، کٔہمہِ دۄہ ووٚنُکھ نہ، زنجیٖر زولان کٔرِتھ، دَپان، تھر تھر ٲسٕس جناب زینبس پیٚیہِ نظر۔ تھر تھر ٲسٕس، باسیو جناب زینبس وُنی نیرِ زُو امام سجاد علیہ السلامس نزدیٖک۔ ٲسۍ دوٚپمَس، "گوٚبرٕ، کیٛاہ دٔلیٖل؟" دوٚپُس، "پوٚہ بیٚیہِ چھَکھ نہ وٕچھان کہِ میون بابہٕ کِتھ پٲٹھۍ چھُ ڈولان؟" یِم چھِ پننٮ۪ن یِمن نجس بدنن دفن کران۔ بہٕ تہِ کرٕ ہا نہٕ پنُن بابہٕ دفن۔ تۄہہِ پرٛورُو کہِ أمۍ سُنٛد فرزند یی، امام سجادس چھُنہٕ کانٛہہ یُس أمِس دَپہِ ہے تہِ، وَلہٕ کرُن پنُن بابہٕ دفن۔ ترٛٮ۪ن دۄہن اوس بے گور و کفن، آو سون ڈولان۔ تاپہٕ تَتہِ سیٚکہِ پٮ۪ٹھ ڈولان۔ وۄنۍ کوتاہ احترام کوٚروٕ یِمن۔ پتہٕ کھیٲوُکھ، چٲوُکھ یِہٕنٛدۍ گرِکۍ سٲری حظ۔ لیکن ییٚلہِ ییٚتہِ یُس حظ ڈولان اوس، دَپان ٲسۍ، اکھا یی نا یُس أمِس تُلہِ ہے، دفن کرِ ہے۔ آو اکھ قٲفلہ، آو اتھ نِش، اتھ نِش آو اکھ قٲفلہ۔ تتھ منٛز ٲس اکھ، ییٚمِس نہٕ پوٗژھ ٲس کِہیٖنۍ، یَس سوٗر اوس مٔرِتھ عزیٖزو۔ یِمن کورٮ۪ن آسہٕ ریسہٕ مان کٔرِتھ، یِم آسہٕ اوٗنٹن آمژٕ سوار کرنہٕ۔ ییٚلہِ جناب زینب سلام اللہ علیہا پننہِ یِم کورِ ہٮ۪تھ عزیٖزو نزدیٖک وٲژ، نظرہ کٔرٕن اتھ قتل گاہس، نظرہ کٔرٕن قتل گاہس۔ اَتہِ وُچھُن سٲنِرس منٛز ڈولان تاپہٕ دٔزِ سیٚکہِ پٮ۪ٹھ سید الشہداء امام حسین۔ دَپان، دپان پان دیُتُن پتھر ترٲوِتھ، نزدیٖکٕے اتھ بدنس۔ اکہِ طرفہٕ چھس امام حسینٕنۍ لۄکٕٹ کوٗر، سۄ چھس دپان، پۄپھ بیٚنہِ، یہِ کون بدن ییٚتٮ۪ن؟ یہِ کُس ییٚتٮ۪ن ڈولان؟ دوٚپنس، یہِ چھُے چون بابہٕ۔ امہِ پتہٕ گٔے نزدیٖک زینب کبریٰ اتھ پارٕ پارٕ بدنس۔ ییٚلہِ نزدیٖک گٔیس، دوٚپنس، انت اخی، ژٕے چھُکھا میون بوے؟ ژٕے چھُکھا فرزند زہرا؟ اے، ژٕے چھُکھا شیرِ خداے سُنٛد فرزند؟ اے میانہِ بایا، اے زینب ہا ؤری کفن بایا، اے زینب ہا کری دفن بایا، مگر مےٚ چھے نہٕ فرصت۔ ووٚدُس بنان۔ اَسہِ توفیٖق آسہِ حضرت زینبہ سٕنٛدۍ ناوٕ تُلہِ اکھ اکھ نوٚو۔ جناب زینبس دیٖزِ اکھ بٲے دٲدِس تسکیٖن۔ بیٚیہِ لٲگِو شام درٛاے سَے بایو، نتہٕ بٲے۔ کپس چھُے بٲیِس ران دیُن مشرق مغرب۔ حضرت زینبہ سۭتۍ تُلو اکھ اکھ نٲر، اتھ غریٖبی کرو ییٚلہِ امام حسین۔ قبیلہٕ دار وداے مالنیو، ژےٚ وُچھ نَے۔ چھِ ذاکر، تِمن چھُ دعویٰ حضرت زینب سُنٛد چھُ آسان پھِران۔ مگر یہِ جناب زینب سُنٛد مُصیبت، بدنہِ مُبارک تہِ پھیوٗر لرِ لرِ۔ تھوٚد ووٚتھ سۭتۍ بدن جناب زینب۔ ژۄچو مژو نرٮ۪و کوٚر نالہٕ۔ اما حضرت زینب سُنٛد احوال، بیٚیہِ لٲگِو پکہٕ وٕنہِ لوٗکھ دپان، آیو مُسافِر۔ دپان ما مالنیو أمِس سایہِ۔ دپان، یی ونان حضرت زینب سلام اللہ علیہا۔ جناب سکینہ آیہِ شاندٕ کنہِ۔ میانہِ بابا، یہِ چھے کھۄرن تل یَلہٕ کران حضرت زینب سلام اللہ علیہا۔ دپان جناب زینب آیہِ، بیٖٹھ شاندس پٮ۪ٹھ جناب، ییٚمِس أمِس یاد آسہِ رسہٕ رسہٕ۔ ییٚلہِ آیہِ، رسہٕ رسہٕ ؤنۍ زیوم یَلہٕ کران۔ ووت بیٖٹھ زینبن زِ بایہِ۔ نرِ تُلِو حض جناب زینب سٕنٛدِ ناوٕ۔ بہٕ وَدٕ یہِ مٲنِتھ۔ اما حضرت زینبن کیٛاہ آلو دیُت؟ بیٚنہِ لٔگِو، یُتھ نہٕ ملال گژھِ بایو۔ نا کم کم مصیبت پھِرِ حضرت زینب سلام اللہ علیہا اتھ بدنس تل۔ بیٚنہِ لٔجیو نوٗرِ دیٖدٕ اصغر۔ حضرت زینبن کیٛاہ فریاد دیُت؟ بیٚنہِ لٔجیو اوسُم تمنا جان۔ اللهم صل على محمد وآل محمد وعجل فرجهم. أعوذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. ياسين، صلى الله عليه وآله وسلم، والقرآن الحكيم، إنك لمن المرسلين على صراط مستقيم.